کیٛاہ ضروٗرت؟ ہاں؟ یہِ گوٚو جناب سڑک آسان۔ بڑٕ مُشکِل سان وٲتۍ أسۍ یور۔ کِلوٗمیٖٹر 50-60 آسہِ۔ أسۍ گٔے دُنیا نٮ۪بر آز۔ گٔے یَپٲرۍ سنٛگڑ، ییٚتہِ پٮ۪ٹھ آب وَسان چھُ۔ یَپٲرۍ چھُ بٔنۍ کِنۍ سنٛگم۔ چھُ سنٛگم A تہٕ سنٛگم B۔ أسۍ کھٔتۍ وٕنکٮ۪ن سنٛگم B پٮ۪ٹھ۔ بڑٕ کٔٹھِن سفر چھُ تہٕ مگر مَزٕ لوٚگ۔ اوس اَسہِ فِلحال گۄڈٕنیُک ٹارگیٹ آستان شریٖفَس پٮ۪ٹھ واتنُک۔ تہٕ اَسہِ یُس گایِڈ اوس، سُہ اوس دَپان، شیخ آستانَس پٮ۪ٹھ واتو، اَسہِ چھِ سورُے اَتھِ کٔشیٖر۔ فِلحال چھِ اَسہِ یِوان یِہوٚے شنکراچاریہ اَتھِ، بیٚیہِ چھُ سۄنہٕ مرگہِ ہِنٛدۍ پہاڑ یِوان اَتھِ۔ دوٚپُن، ایئرپورٹ تہِ یی اَتھِ، وۄنۍ وٕچھو أسۍ ہیٚرِ کَنۍ۔ فِلحال واتو أسۍ آستانَس نِش۔ شِڑک آستان پٮ۪ٹھ درٛاے واپس أسۍ۔ اِنشاء اللہ چھُ اَسہِ پروگرام واپس سنگم B یَس منٛز واتنُک۔ اَسہِ کوٚر وٕنکٮ۪ن شارٹ کٹ۔ أسۍ چھِ شارٹ کٹ راستس وَسان۔ بڑٕ خوٗبصوٗرت جگہ، ٹھنڈٕ ہوا۔ وۄنۍ چھُ اَسہِ پروگرام یَپٲرۍ نَوَن پہاڑن نِش گژھنُک۔ وۄنۍ کَرو أسۍ گۄڈٕ لنچ۔ لنچ کٔرِتھ نیرو أسۍ پَتہٕ ییٚتہِ پٮ۪ٹھ سنٛگم بیٖچ پٮ۪ٹھ برگاہ۔ بیٚیہِ چھِ مٔزیٖد تہِ کینٛہہ ایریا یِوان اَتھ تہٕ تِمَن ہُنٛد ناو تہِ کَرو معلوٗم۔ فی الحال چھِ وٕنکیٚنَس ڈسٹرکٹ پُلوامہَس منٛز۔ شِرک چھِ یِوان ڈسٹرکٹ پُلوامہ۔ أسۍ چھِ وٕنکیٚن پَکان بۄن بۄن۔ سنٛگم بیٖچَس کُن چھِ أسۍ پَکان، اَسہِ کوٚر یورٕ واریاہ شارٹ کٹ۔ یہِ لوٚب اَسہِ کُل اَکھ یَتھ منٛز، اَتھ چھِ وَنان ژرٛٲنۍ کُل۔ یہِ چھُ بِلکُل الگ یہِ کُل، یہِ چھُ گۄڈٕنِکہِ لَٹہِ وٕچھمُت مےٚ حظ۔ اَتھ چھُ ناو ژرٛٲنۍ۔ وٲتۍ أسۍ اورٕ، وٲتۍ أسۍ بیٚیہِ واپَس آڑَس پٮ۪ٹھ۔ یَپٲرۍ وَنان کیٛاہ تام ڈَگرَن وَگرَن چھِ یَپٲرۍ۔ اَسہِ تَرو فِلحال واپَس، اَسہِ چھُ کیٛاہ تام بُتھِ کَنۍ ٹٮ۪نٛٹ دِتھ۔ اوٚتُے چھُ اَسہِ واتُن۔ اَتٮ۪ن کھٮ۪مو أسۍ بَتہ وَتہ۔ پَتہٕ نیرو أسۍ بیٚیہِ۔ فِلحال چھِ اَسہِ یہِ آڑ کَرُن کرٛاس۔ یور چھِ مین گایِڈ۔ وٲتۍ أسۍ واپَس پننہِ کیمپہٕ نِش۔ درٛاے وۄنۍ گاگریل کُن۔ گاگریل واتو وُنۍ أسۍ۔ اَتھ چھِ وَنان گایِڈ، راجہِ بوٚڑ کَرو کرٛاس تہٕ پَتہٕ یَتھ۔ سنٛگم بیٖچ پٮ۪ٹھ درٛاے أسۍ۔ گاگریل۔ کم واتان۔ اَدا خۄدایو، گاگریل وٲتۍ۔ خوٗن شاہ موٗن شاہ وٲتۍ أسۍ۔ یَپٲرۍ چھِ گژھان دانزل۔ اَسہِ چھُنہٕ مگر گژھُن دانزل کینٛہہ، اَسہِ چھُ نیرُن یَپٲرۍ، أسۍ واتو یَپٲرۍ برگاہ۔ گوٚو خوٗن شاہ موٗن شاہ۔ ہرگاہ ژٕ وٕچھکھ سۄرگاہ، منٛز جنگلس چھی برگاہ۔ سُہ گوٚو یِہوٚے۔ بڑٕ خوٗبصوٗرت جاے چھِ برگاہ۔ یہِ گوٚو ٹیٖم۔ لُمان چوبان، گُل چوبان، اشرف چوبان، رمی چوبان، وازٕ چوبان، ماجہِ چوبان، یہِ گوٚو یَپٲرۍ بیٛاکھ چوبان، شوکت چوبان، یہِ گوٚو سُہ چوبان۔ مامہِ چوبان۔ لیڈرمر کُن۔ اَسہِ اوس برگاہ رُکنُک پروگرام، گوٚو کینسل، وۄنۍ گوٚو أسۍ لیڈرمر۔ گوٚو برگاہ۔ وۄنۍ درٛاے أسۍ لیڈرمر۔ أسۍ واتو لیڈرمر تہٕ أسۍ ہاوو تۄہہِ لیڈرمر پَتہٕ۔ اَتھ چھِ وَنان دانزل۔ دانزل پٮ۪ٹھ تَرو وۄنۍ أسۍ اَپور۔ فِلحال وٲتۍ أسۍ دانزل نِش۔ بیٚیہِ سٲنۍ نظر لٔترٕ مَڈَس پٮ۪ٹھ۔ لٔترٕ مَڈ۔ ارتُگرل غازی چھُ پَکان گُرِس پٮ۪ٹھ۔ لیدر مَڈ، لیدر مَڈ وٲتۍ۔ وٲتۍ أسۍ یور۔ دان ڈیرن وٲتۍ أسۍ، وۄنۍ لوٚگ ییٚتہِ۔ وۄنۍ گژھِ پڑاو أسۍ ییٚتی۔ یہِ چھُ بَڑٕ خوٗبصوٗرت۔ اَسہِ اوس لیدر مَڈ رُکُن، مگر تَتہِ رُکے نہٕ أسۍ کینٛہہ، أسۍ آے وۄنۍ دان ڈیرن۔ بَڑٕ خوٗبصوٗرت جگہ چھِ یہِ، ییٚتٮ۪ن أسۍ پڑاو چھِ وٕنکیٚن کٔرِتھ۔ چھِ لیٚجہِ مَڑٕے وٕنہِ اَسہِ۔ یہِ چھُ واریاہ بوٚڑ مٲدان۔ 6000۔ اگر تُہۍ گرُپ ژھٲنٛڈِو نفر زٕ ترٛےٚ خٲطرٕ، کوٗتاہ چھِو تُہۍ کران یہِ چارج؟ أسۍ وٲتۍ برٛنٛدٕ پتھرِ۔ برٛنٛدٕ پتھر۔ ڈولن۔ بڑٕ خوٗبصوٗرت جگہ۔ أسۍ چھِ درٛٮ۪کہٕ ڈولن مٲدانَس منٛز وٕنکیٚن۔ چھِ یَپٲرۍ خوٗبصوٗرت آر وَسان۔ اَمیُک آب واریاہ ٹھنٛڈٕ چھُ۔ اَتھ پٮ۪ٹھ برداشت تہِ چھِ ہٮ۪کان کٔرِتھ 50 سیکنڈو علاوٕ کِہیٖنۍ۔ مۄکلیو درٛٮ۪کہٕ ڈولن۔ چھِ یوٗسمرگ ڈیمس گژھان یہِ آب سپلاے یپٲرۍ۔ اَمہِ پتھ کُن گوٚو درٛٮ۪کہٕ ڈولن۔